اگر أسۍ کشمیٖرس منٛز وٕچھو، حقیٖقتاً مردن چھِ واریاہ ظُلم۔ یِمو اکھ خانٛدر کوٚرمُت چھُ، واریاہ ظُلم چھِ تِمن پٮ۪ٹھ یِوان کرنہٕ۔ کران کُس چھُکھ؟ اکھ کورِ مول۔ ناجٲیز فٲیدٕ تُلان تٔمِس اولادس، یُس پھلوُن گُلاب چھُ آسان گرِکٮ۪ن منٛز۔ واریاہ تکلیٖف چھِ تہِ واریاہن مردن۔ یِمن ہا چھِ وٲنِج آسان، یِم چھِ صبرس تن دِوان۔ یِمن چھِ یہِ وٲنِج۔ نتہٕ ییٖتیٛاہ مُصیٖبتن ہُنٛد پہاڑ چھُ آسان اتھ دِلس منٛز بِہِتھ أمِس مردس۔ کرِ تہِ کیٛاہ؟ بڈگام ایریا پٮ۪ٹھ اوسُم وٕنکٮ۪س بوے اکھ فون کران، زار زار اوس ودان۔ دوٚپُن، مُصیٖبت آیِم ییٖتیٛاہ مُصیٖبت۔ دوٚپُن، زٕ بچہِ چھِم زامٕتۍ۔ ؤریَس منٛز چھِنہٕ ژورو رٮ۪تو ہُریمان میٛٲنۍ زنان روزان میٛٲنِس گرس منٛز کِہیٖنۍ۔ أسۍ چھِنہٕ تاوان یہِ کیٛاہ چھِ، یہِ چھِنہٕ مُصیٖبت چھِ کیٛاہ۔ بار بار چھُسو بہٕ وَنان، خاص کر تِمن کورِ مالٮ۪ن، پرورش دِیِو پننٮ۪ن کورٮ۪ن، پرورش دِیِو پننٮ۪ن کورٮ۪ن، روزن تٕہنٛزٕ کورِ آباد۔ اگر نہٕ پرورش دِیِو، تٕہنٛزٕ کورِ بربادٕے برباد۔ دَپان، 40 ؤرِس بٲیِس آیہِ 60 ؤرِش بیٚنہِ واپس پھیٖرِتھ۔ أمِس بٲے سُنٛد ووٚن، دوٚپُن، مےٚ کوٚرا گۄناہ؟ مےٚ پھریا شامت؟ مےٚ کوٚر خانٛدر، مےٚ کوٚر نکاح۔ سٲری وَنان چھِ، نکاحو سۭتۍ چھِ بچان اِنسان گۄناہو نِش۔ مےٚ کُس خطا کرے؟ زٕ اولاد چھِ، زٕ بچہِ چھِس۔ اَمہِ پتہٕ تہِ چھِ یۄس نہٕ زٔنۍ سمجھِ کِہیٖنۍ۔ زٕ بچہِ زٮ۪تھ تہِ یۄس نہٕ زٔنۍ سمجھِ کِہیٖنۍ، سۄ کتہِ گژھِ زٔنۍ آسٕنۍ؟ سۄ گٔے آگر پٔچھِنۍ آسٕنۍ۔ اَمہِ پتہٕ چھِ حظ اکھ ٹھوٚک ترٛوومُت، ژٕ نیر سا الگ۔ بُڈٕ مول موج ترٛاوُن أتی، یِم لۄکٕٹۍ بیٚنہِ بٲے ترٛاوُکھ أتی، تِمن کُس کرِ؟ کیٛازِ کہِ یُس مول موج پننِس اولادس 25، 28 ؤرین مُقامس واتنایہِ، اَمہِ پتہٕ یی بُزرگی تٔمِس مٲلِس ماجہِ، اَمہِ پتہٕ چھُنہ حق حق بنان أکِس اولادس، یہِ کرِ خدمت أمِس مٲلِس ماجہِ۔ اَمہِ بجایہِ کیٛاہ چھُ أمِس پٮ۪وان کرُن؟ الگ نیرُن۔ زٕ بچہِ چھِ أمِس بٲیِس، دھمکی چھَس ہورٕ کیو دِژمٕژ، ادٕ سوزون أسۍ زنانہٕ گرٕ، ییٚلہِ ژٕ الگ بیٚہکھ۔ بُڈٕ مول موج چھُس الگ ترٛاوُن تنہِ تنہا بے بس حالتس منٛز۔ اَمہِ کھۄتہٕ چھُس نا اصل بیل تُلُن، قبر کھنٕنۍ، اَمہِ پتہٕ یہِ بُڈٕ مول موج ترٛاوُن قبرِ منٛزٕے۔ وقت چھُنا یُتھُے، ییٚلہِ نہٕ پرورشی آیہِ کورٮ۪ن دِنہٕ، کورِ مول تہِ چھُ آز دلال تہٕ بروکر بنیومُت، یُس صاف الفاظن منٛز أکِس زامتٕرِس چتاونی تہٕ دھمکی دِوان چھُ، ژٕ نیر سا الگ، ادٕ سوزنے بہٕ کوٗر گرٕ۔ أمۍ ما چھِ کوٗر آسان دراصل بساونہٕ خٲطرٕ سوٗزمٕژ، أمۍ چھِ آسان کورِ ہٕنٛز تبٲہی تہٕ بربٲدی خٲطرٕ سوٗزمٕژ۔ تِم تہِ چھِ گرٕ اسوٕنۍ پھلوٕنۍ گرٕ، یِم تِترِ بِتُر آیہِ کرنہٕ کورٮ۪ن ہٕنٛدۍ دٔسۍ۔ کوٗر یۄس نۄش فتنٕچ ڈگری حٲصِل کٔرِتھ مالنہِ گرِ منٛز نیرِ، اَمہِ پتہٕ چھِ سۄ کٕہٕنۍ تہِ کسر ترٛاوان تتھ وٲرِو گرس منٛز چھلہٕ چھانٛگٕر کرنس منٛز۔ تِترِ بِتُر کران، لُرٕ پارے کران تتھ گرس، اسوٕنِس پھلوٕنِس گرس تِترِ بِتُر کران۔ چھِ مردٕ سٕنٛزٕے وٲنِج آسان، یُس برداشت کران چھُ یہِ مُصیٖبت، یہِ تاوَن، یہِ النفسی۔ ہورٕ کیو کیٛاہ دھمکی چھَس دِژمٕژ، تیٚلہِ سوزو نہٕ أسۍ زنان چٲنۍ۔ تیٚلہِ الگ بیٚہکھ، الگ ترٛایہِ کٔمِس؟ بُڈٕ مٲلۍ مٲجِس ترٛایا الگ۔ تیٚلہِ چھُ سا بہتر گژھُن مرگُزارس پٮ۪ٹھ، قبر کھنٕنۍ، تِم ترٛاوٕنۍ قبرِ منٛزٕے۔ أمۍ زِندٕ آسنہٕ نِش چھُنا تِمن مرنُے بہتر۔ لۄکُٹ بیٚنہِ بوے ییٚمِس گرس منٛز آسہِ، اکھ زیُٹھ بوے آسہِ، زیُٹھ بوے بیٚیہِ الگ، یُس مٲلِس بجا آسہِ، تاوَن چھُنا تٔمِس بٲیِس خٲطرٕ۔ کیٛازِ چھُو ظُلم، کیٛازِ چھُو اتیاچار کران یِمن لڑکن پٮ۪ٹھ تُہۍ؟ کیٛازِ کہِ ییٚتہِ حظ چھِ 25 ؤرین، 26 ؤرین ہارٹ اٹیک گژھان آز۔ یہِ نہ چھُنہٕ دُنیا کٲنٛسہِ وفا کرن وول، نہ کوٚر أمۍ آز تام وفا کٲنٛسہِ۔ پتہٕ آسیو تۄہہِ بول خیال کورِ مالٮ۪ن، اَسہِ کرِ وفا یہِ دُنیا، أسۍ رٹو 50 لچھ، 30 لچھ کرو ڈِمانڈ گوٚبرٕ مٲلِس، أسۍ بناوو بنگلہٕ، عٲشو آرام سان روزو ییٚتہِ۔ ییٚتہِ آسہِ صرف 2.5 گز کفن انسانس نصیٖبس، باقٕے نہ لارِ نہٕ کینٛہہ، ییٚتہِ آسہِ صرف عمل پنٕنۍ۔ اصل کٔرِو، اصلٕے یِیو بکار، خراب کٔرِو، خرابٕے یِیو بکار۔ متہٕ تڑپٲوتوکھ یِم لڑکہٕ، متہٕ تڑپٲوتوکھ یِم زامتٕرۍ، متہٕ رنجنٲوتوکھ یِم زامتٕرۍ، متہٕ کٔرتوکھ اسیٖر یِم زامتٕرۍ۔ یِمن تہِ چھُنا پنُن دُنیا آسان، یِمن تہِ چھُنا پنُن مول موج آسان، یِمن چھِنا بیٚنہِ بٲے آسان، یِم چھِنا زامٕتۍ آسان مٲلِس ماجہِ۔ اکھ زنان ییٚلہِ واتان چھِ اتھ گرس منٛز، أمِس چھِ یہِ بول خیال آسان ماینڈس منٛز، شاید چھِ مےٚ یہِ خاندار پانسٕے زامُت۔ مُصیٖبت تہِ کۭتیاہ، تاوَن تہِ کوٗتاہ۔ یہِ چھِنہٕ مُصیٖبت، یہِ کیٛاہ چھُ؟ یہِ چھِنہٕ تاوَن، یہِ کیٛاہ چھُ؟ یہِ چھِنہٕ النفسی، یہِ چھُ کیٛاہ یہِ؟ ہتہٕ بٔدۍ فون چھِ دۄہس یِوان، صرف 40 زنان۔ ٲخٕر ژلان کیٛازِ یِمن زنان؟ کۄس یہِ جوابٕنۍ ژھٹھ چھِ یِمن زنانن پتہٕ پتہٕ دوران؟ یِم چھِنہٕ دران وٲرِو گرس منٛز کِہیٖنۍ۔ خاص کر کورِ مول اوس نا پانہٕ سون رسوٗلِ عربی۔ تُہۍ تہِ چھِو نا کورِ مٲلۍ، تربیت دِیِو نا پننٮ۪ن کورٮ۪ن، پرورش کٔرِو نا پننٮ۪ن کورٮ۪ن۔ مہٕ دُکھٲیِو دِل یِمن زامتٕرٮ۪ن ہُنٛد۔ یِمن تہِ چھُ پنُن دُنیا آسان، یِمن تہِ چھُ مول موج آسان۔ ییٚمۍ مٲلۍ ماجہِ یِم رٔچھمٕتۍ چھِ آسان 25، 28 ؤرین، وۄنۍ چھُنہ ٹایم آسان، ییٚلہِ بُجر گوٚو مٲلِس ماجہِ، پتہٕ چھُنہ ٹایم آسان خدمت کرنُک أمِس اولادس۔ ییٚلہِ نہٕ وۄنۍ أکِس اولادس نصیٖبس آسہِ خدمت کرٕنۍ پننِس مٲلِس ماجہِ ہٕنٛز کِہیٖنۍ، لعنت تہِ چھِ زندگی پٮ۪ٹھ تٔمِس لڑکس، افسوس تہِ تِس لڑکس پٮ۪ٹھ، یُس نہٕ خدمت ہیٚکہِ واپس کٔرِتھ پننِس بُزرگ حالتس منٛز پننِس بُڈٕ مٲلِس ماجہِ۔ متہٕ چھٲنۍتو یِمن یہِ خوشی۔ متہٕ کٔرۍتو جُدا یِمن نِش یہِ مٲلِس ماجہِ ہٕنٛز خوشی، متہٕ کٔرۍتو جُدا مول موج یِمن نِش، متہٕ کٔرۍتوکھ جنتہٕ منٛزٕ نٮ۪بر، جہنمس ژھٕنِو، کیازِ کہِ گۄڈٕنیُک جنت آسہِ پنٕنۍ موج آسان۔ کیازِ کہِ ماجہِ ہُنٛد حق نہ ہیوٚک کٲنٛسہِ نکھٕ وٲلِتھ، نہ والہِ کانٛہہ نکھٕ۔ تٔمۍ سٕے ماجہِ چھُس دپان، ترٛٲیِن الگ تنہِ تنہا بُزرگی حالتس منٛز۔ کس تہِ چھُس بہٕ عوامِ ناسس کران مہربٲنی تہٕ مہربٲنی، خاص کر تِمن کورِ مالٮ۪ن۔ نظر اکھ کٔرِو رسوٗلِ عربیَس کُن، پانہٕ اوس سُہ کورِ مول سون ٹوٹھ نبی۔ متہ کٔرۍتوکھ اسیٖر یِم زامتٕرۍ، متہ رنجنٲوۍتوکھ یِم زامتٕرۍ، متہ تڑپٲوۍتوکھ یِم زامتٕرۍ۔ ییٚتہِ نہ چھُنہٕ کِہیٖنۍ نیُن ییٚمہِ دُنیا منٛز۔ یہِ دُنیا چھُنہٕ کٲنٛسے وفا کرن وول، نہ کرِ کٲنٛسہِ وفا۔ ییٚتہِ چھِ ڈاے گز کفن تہٕ پنٕنۍ عمل نِنۍ۔